اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ یِتھ کٔنۍ وٲتۍ أسۍ وٕنکٮ۪ن شریمد بھگوت گیتا جی ہٕنٛدِس گیان پرسنگس منٛز 13مہِ ادھیایہِ ہُنٛد پٲنٛژِم شلوک۔ پٲنٛژِم شلوک تہٕ شیٚیِم شلوک چھِ سمبندھت پانہٕ ؤنۍ، لہذا چھِ پرٕنۍ یِم دۄنوَے یکجا۔ 13مہِ ادھیایہِ ہُنٛد پٲنٛژِم تہٕ شیٚیِم شلوک۔ بھگوان چھُ وۄپدیش دِوان، آگیا تہِ دِوان ارجُنس کہِ یُس یہِ کھیتر چھُ تہٕ کھیترگی چھُ، یہِ سمجھ سا ژٕ پوٗرٕ۔ کیازِ یہِ چھُ ریشیو تہِ، یہِ چھُ وید منترو سۭتۍ تہِ، یہِ چھُ برہم سوٗترو سۭتۍ تہِ آمُت ویژھناونہٕ۔ وۄنۍ وٕچھو پٲنٛژمِس شلوکس منٛز تہٕ شیٚیِمِس منٛز کیٛاہ چھُ بھگوان ونان۔ پٲنٛژِم شلوک کٔرِو تُہۍ۔ महाभूतान्यहंकारो बुद्धिर्व्यक्तमेव च। इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः। پٲنٛژِم شلوک کرو بیٚیہِ اُچارن۔ महाभूतान्यहंकारो बुद्धिर्व्यक्तमेव च। इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः। یہِ چھُ پٲنٛژِم شلوک، پتہٕ چھُ شیٚیِم شلوک۔ گۄڈٕ پرو أسۍ پٲنٛژِم، پتہٕ پرو شیٚیِم أسۍ۔ ییٚمہِ شلوکُک ارتھ چھُ، پانٛژھ مہابھوٗت، اہنکار، بُدھی تہٕ موٗل پرکرتی، تہٕ 10 اندری، اکھ من تہٕ پانٛژھ اندرین ہٕنٛدۍ وِشے، ارتھات شبد، سپرش، روٗپ، رس تہٕ گنٛد۔ یہِ ہن چھُ امیُک معنی یِژٕے ہن، کیازِ یہِ چھُ برونٛٹھ کُن تہِ وُنہِ پکان، لہذا چھُ توے شیٚیِم شلوک یتھ سۭتۍ، کیازِ ییٚتٮ۪تھ روٗد یہِ اوٚڑُے امیُک ارتھ۔ شیٚیِم شلوک کیٛاہ چھُ، سُہ تہِ پرو أسۍ۔ इच्छा द्वेष सुखं दुःखं सङ्घातचेतना धृतिः। एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। شیٚیِم شلوک بیٚیہِ کرو اُچارن۔ इच्छा द्वेष सुखं दुःखं सङ्घातचेतना धृतिः। एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। ییٚمہِ شلوکُک ارتھ چھُ پٔتمِس شلوکس سۭتۍ وۄنۍ جُڑان۔ تتھ منٛز پوٚر اسہِ یہِ کہِ پانٛژھ مہابھوٗت، اہنکار، بُدھی تہٕ موٗل پرکرتی تہٕ 10 اندری، اکھ من، پانٛژھ اندرین ہٕنٛدۍ وِشے، شبد، سپرش، روٗپ، رس تہٕ گنٛد۔ ییٚتہِ چھس بیٚیہِ ہن تہِ وۄنۍ، یتھ منٛز گوٚو وۄنۍ ییٚمیُک مطلب، ییٚمہِ شلوکُک ارتھ، اِچھا، دویش، سۄکھ، دۄکھ، ستھوٗل دیہُک پِنڈ، چیتنا، دھرتی، وِکارن سہِت یہِ کھیتر سنکشیپس منٛز آمُت وننہٕ۔ یِمن دۄنوٕنی شلوکن منٛز چھِ کھیترٕ کہِ سوروٗپُک ورنن۔ کھیترٕ خٲلی، کھیترٕ گوٚو شریٖر، امیُک ورنن۔ مہابھوتانی اہنکارو بدھیر اویکتم ایو چ، اویکتم ایو چ۔ اویکتم گٔے موٗل پرکرتی۔ اویکت ناو چھُ موٗل پرکرتی ہُنٛد۔ موٗل پرکرتی سمشت بدھی ہُنٛد کارن آسنہٕ سۭتۍ چھِ سۄ پرکرتی یِوان ماننہٕ۔ اویکتم ایو چ۔ مہابھوتانی، مہابھوتن، مہابھوتانی اہنکارو۔ مہابھوتانی پد کمیُک واچک چھُ؟ ستھوٗل بھوٗتن ہٕنٛدۍ، بھوٗت پرٛانین ہٕنٛدۍ تہٕ شبداتِک وِشین ہُنٛد کارن روٗپ، یِم زن پانٛژھ تنماترایی چھِ، یعنی سوٗکشم پنچ مہابھوٗت چھِ۔ سٔتمہِ ادھیایہِ منٛز، ییٚمیُک ناو چھُ بھوٗمی، آپا، انلا، وایو تہٕ کھم نامہٕ سۭتۍ ورنن کرنہٕ آمُت چھُ، تہٕ تِمنٕے پانٛژن ہُنٛد واچک چھُ ییٚتٮ۪تھ مہابھوٗتانی۔ مہابھوٗتانیَس منٛز وَنو أسۍ پرٛتھوی، جل، تیج، وایو تہٕ آکاش، یِم گٔے پانٛژھ مہابھوٗت۔ یِم تہِ چھِ مہابھوٗت تہِ دۄیہِ پرٛکٲرۍ آسان، اکھ گوٚو پنچیٖکرت، بیٛاکھ گوٚو اپنچیٖکرت۔ أکِس أکِس مہابھوٗتس چھِ پانٛژھ پانٛژھ وِبھاگ کٔرِتھ یُس مِشرن چھُ آسان، تتھ چھِ پنچیٖکرت مہابھوٗت ونان۔ یِمن پانٛژن مہابھوٗتن ہُنٛد وِبھاگ نہ گژھنس پٮ۪ٹھ چھِ یِمن اپنچیٖکرت مہابھوٗت ونان۔ ییٚتنس چھُ اپنچیٖکرت مہابھوٗتن ہُنٛد مہابھوٗتانیُک مطلب۔ ییٚتنس یِمن مہابھوٗتن چھُ پنچ تنماترایہِ تہِ تہٕ سوٗکشم مہابھوٗت تہِ ونان۔ پتہٕ چھِ 10 اِندری تہٕ اکھ من تہٕ شبدادی پانٛژھ وِشے۔ تِمن ہٕنٛدِ کارن آسنہٕ سۭتۍ چھُ یہِ مہابھوٗت پرکرتی یِوان وننہٕ۔ اور اہنکار کہِ کاریہ آسنہٕ سۭتۍ چھِ یہِ وِکرتی۔ اہنکار پدہ، اہنکار پدہ۔ یہِ پد چھُ سمشٹ اہنکارُک واچک۔ اتھ چھِ اہم بھاو تہِ ونان۔ پنچ مہابھوٗتن ہُنٛد کارن آسنہٕ سۭتۍ چھُ یہِ اہنکار پرکرتی اور بُدھی ہُنٛد کاریہ آسنہٕ سۭتۍ چھِ یہِ وِکرتی تہِ۔ تاتپریہ چھُ کہِ اہنکار چھِ پرکرتی تہٕ وِکرتی۔ یہِ اہنکار چھُ سمشٹ انتہکرنُک اکھ بھید اکھ۔ اہنکارٕے چھُ پانٛژھ تنماترایَن، من تہٕ سمست اِندرِین ہُنٛد کارن آسان تہٕ مہاتتوُک کارن تہِ۔ أتھۍ چھِ اہم بھاو تہِ ونان۔ پتہٕ گٔے بُدھی۔ مہابھوٗتانی اہنکارو بُدھیٖر۔ یتھ زن مہتتو، مہان تہٕ سمشٹ بُدھی چھِ ونان، یُس سمشٹ انتہکرنُک اکھ بید چھُ، نشچیی چھُ تمیُک سوروٗپ، تمیُک واچک چھُ ییٚتنس بُدھی۔ امہِ بُدھی سۭتۍ چھُ اہنکار تہِ پٲدٕ گژھان، اس لیے چھُ یہِ پرکرتی تہِ، تہٕ موٗل پرکرتی ہُنٛد کاریہ آسنہٕ سۭتۍ چھُ یہِ وِکرتی تہِ۔ لہذا چھِ اتھ بُدھی پرکرتی وِکرتی تہِ ونان۔ بُدھی اویکتم۔ یُس مہتتو آدِ سمست پدارتھن ہُنٛد کارن روٗپ تہٕ موٗل پرکرتی چھِ، سانکھیہ شاسترس منٛز یتھ پردھان ونان چھِ، بھگوانن چھُ 14مہِ ادھیایہِ منٛز تتھ ووٚنمُت مہت برہم تہِ۔ تَمہِ کُے چھُ ییٚتنَس اویکت پد واچک ییٚتنَس۔ اویکتم۔ اور پتہٕ چھُ اندریانی دشیکم چ پنچ چ اندریاگوچرہ۔ 10 اندری کم کم چھِ؟ واک، پانی گٔے اَتھٕ، پاد گٔے کھور، اُپستھ تہٕ گُدا، یِم گٔے پانٛژھ کرم اندری تہٕ شروت، توچا، چکشو، رسنا تہٕ گرٛان، یِم گٔے پانٛژھ گیان اندری۔ یِم سٲری مِلِتھ چھِ 10 اندری بنان، یِہُنٛدُے کارن چھُ اہنکار۔ اندریانی دش گوٚو شروت، توچا، نیتر، رسنا تہٕ گرٛان۔ کن سٲنۍ، توچا سٲنۍ، کن، نیتر، زٮ۪و تہٕ نس سُگندھی، یِم چھِ پانٛژھ گیانندری سانہِ۔ اور یِہُنٛد چھُ واک، پانی، پاد، اُپستھ تہٕ وایو، یِم چھِ پانٛژھ کرم اندری۔ یِم دہوے اندری چھِ اپنچی کرت مہابھوتو سۭتۍ پٲدٕ گژھان تہٕ سویم کٲنٛسہِ ہُنٛد تہِ کارن نہٕ آسنہٕ سۭتۍ کیول وِکرتی یوت۔ ایکم چ، دشیکم چ اپنچی کرت مہابھوتو سۭتۍ پٲدٕ گژھنہٕ سۭتۍ چھِ سویم کٲنٛسہِ ہُنٛد کارن چھِنہٕ یِم کِہیٖنۍ تہِ۔ امہِ ساروٕے نشکرش چھُ یِہوٚے میلان کہِ پانٛژھ مہابھوت، اکھ اہنکار تہٕ اکھ بُدھی، یِم چھِ ستھ پرکرتی تہٕ وِکرتی۔ موٗل پرکرتی کیول پرکرتی یوت، تہٕ 10 اندری، اکھ من تہٕ پانٛژھ گیان اندری ہُنٛد وِشے، یِم چھِ 16 کیول وِکرتی۔ امہِ طریقہٕ سۭتۍ چھِ 24 تتون ہُنٛد سمدایُک ناو کھیترس آمُت وننہٕ۔ یِہوٚے گوٚو کھیتر۔ 24 سمداین تتون ہُنٛد۔ اَمِکُے چھُ یہِ تۄچھ انش، یہِ منشہِ شریٖر اکھ۔ تۄچھ انش۔ یتھ بھگوانن گۄڈنِکِس شلوکس منٛز ووٚن، اِدم شریٖرم۔ تہٕ پتہٕ ووٚننس ترٛیٚیمِس منٛز، تت کھیترم۔ یہِ چھُ پٲنٛژِم شلوک۔ پتہٕ چھُ شیٚیِم أتھۍ سۭتۍ، اِچھا دویش سُکھم دُکھم سنگھات چیتنک دھرتی ایتت کھیترم سماسین سوِکارم اُداہرتی۔ اور اتھ منٛز چھُ، امہِ شلوکُک ارتھ چھُ، اِچھا، دویش، سُکھ، دُکھ، ستھوٗل دیہُک پِنڈ، چیتنا، دھرتی، یِمو وِکارو سہِت چھُ یہِ کھیتر سنکشیپس منٛز آمُت وننہٕ۔ بھگوان چھُ یتھ منٛز سپشٹ پٲٹھۍ کران کہِ یُس زن کھیتر کیٛاہ گوٚو، یہِ چھُ شریٖرس سۭتۍ سمبنٛدِت کران، یہِ کھیتر کیٛاہ چھُ اصلی۔ اِچھا پد کمیُک واچک چھُ؟ یِمن پدارتھن منُشہِ سۄکھُک ہیتو تہٕ دۄکھُک ناشک سمجھِ، تِمن پراپت کرنٕچ یۄس آسکتی کامنا آسہِ، ییٚمہِ کہِ واسنا، ترشنا، آشا، لالسا تہٕ سپرہا۔ انیک بھید ییٚمِکۍ چھِ، تمیُک واچک چھُ ییٚتنَس اِچھا پد۔ تمیُکُے واچک چھُ اِچھا پد۔ یہِ چھُ انتہکرنُک وِکار اکھ۔ اسی لیے چھُ کھیترٕ کٮ۪ن وِکارن منٛز امِچ گننا یِوان کرنہٕ۔ اِچھا، دویش، دویش چھِ کتھ ونان؟ یِمن پدارتھن منُشہِ دۄکھن ہُنٛد ہیتو تہٕ سۄکھن منٛز وادک سمجھِ، تِمن منٛز یۄس وِرودھ بُدھی گژھِ، تمیُک ناو چھُ دویش۔ امکی ستھوٗل روٗپ چھِ ویر، ایرشا، گرٛنا، کرودھ آدی، شرارت۔ یِم تہِ چھِ انتہکرنٕکۍ وِکار۔ اتا امِچ گننا چھِ کھیترٕ کٮ۪ن وِکارن منٛز تہِ یِوان کرنہٕ۔ پتہٕ گوٚو اِچھا، دویش، سُکھم۔ سۄکھ کتھ چھِ ونان؟ انوکوٗلٕچ پراپتی، یہِ اسہِ میلُن یژھان چھِ، سُہ میلہِ، سُہ پراپت گژھِ اسہِ، گوٚو سُکھ۔ اور پرتِکوٗلٕچ نِورتی، یہِ غلط آسہِ، بُرٕ آسہِ، سُہ گژھِ دوٗر اسہِ نِش۔ انتہکرنس منٛز یۄس پرسنتا ہٕنٛز ورتی گژھان چھِ، تتھ چھُ ناو سُکھ۔ انتہکرنُک وِکار آسنہٕ کہِ کارنٕے چھِ امِچ گننا تہِ کھیترٕ کٮ۪ن وِکارن منٛز یِوان کرنہٕ۔ یہِ تہِ چھُ وِکارو سۭتۍ بٔرِتھ۔ دُکھم، دۄکھ پد کمیُک واچک چھُ؟ پرتِکوٗلٕچ پراپتی، ارتھات یہِ نہٕ أسۍ یژھان چھِ، سُہ گژھِ پراپت۔ اور انوکوٗلُک وناش، انوکوٗل یُس یژھان چھِ، سُہ میلی نہٕ۔ انتہکرنس منٛز یۄس ویاکُلتا گژھِ، تمہِ سۭتۍ یۄس ویتھا گژھِ، تتھ چھُ ناو ییٚتٮ۪تھ دُکھ۔ یہِ تہِ چھُ انتہکرنُکُے وِکار۔ اس لیے چھِ امِچ گننا تہِ کھیترٕ کٮ۪ن وِکارن منٛزٕے یِوان کرنہٕ۔ سنگات۔ سنگات کتھ چھِ ونان؟ سنگات۔ پانٛژو مہابھوٗتو سۭتۍ بنیومُت یہِ ستھوٗل شریٖرُک پِنڈ یُس چھُ، مرتیو گژھنہٕ پتہٕ سوٗکشم شریٖر نیرنس پٮ۪ٹھ، یُس یہِ شریٖرس سارنٕے برونٛٹھ کنہِ پٮ۪وان چھُ پتھر، تتھ ستھوٗل شریٖرس، تمیُکُے ناو چھُ سنگات۔ گوٚو ستھوٗل شریٖرُک پِنڈ۔ یِم پانٛژھ وِکار پٔرۍ اَسہِ مہابھوٗت، تِمن پانٛژن مہابھوٗتن ہُنٛد وِکار آسنہٕ کہِ کارن چھِ اَمِچ گننا تہِ چھیترٕ وِکارن منٛز یِوان کرنہٕ۔ پتہٕ گوٚو چیتنا۔ چیتنا پد کمیُک واچک چھُ؟ کتھ چھِ ونان؟ انتہ کرنس منٛز یۄس گیان شکتی اَسہِ چھِ، ییٚمہِ کہِ ذٔریعہٕ سۄکھ دۄکھ سمست پدارتھن ہُنٛد انوبھو کران چھِ أسۍ، یتھ زن 10مہِ ادھیایہِ ہٕنٛدِس 22مِس شلوکس منٛز چیتنا آمُت چھُ وننہٕ، تمہِ کُے واچک چھُ چیتنا ییٚتٮ۪تھ۔ یہِ تہِ چھُ انتہ کرنٕچ اکھ ورتی وشیش اکھ، اور امِچ گننا تہِ چھِ کھیترٕ کٮ۪ن وِکارن منٛز، یہِ تہِ چھُ وِکارن منٛز شٲمِل۔ چیتنا تہِ۔ دھرتی، یہِ پد کیٛاہ چھُ واچک؟ 18مہِ ادھیایہِ ہٕنٛدِس 33مِس، 34مِس تہٕ 35مِس شلوکس منٛز ییٚمہِ دھارن شکتی ہُنٛد ساتوِک، راجسی تہٕ تامسی ترٛےٚ بھید آمُت چھُ وننہٕ، ییٚمِکۍ ساتوِک انشن ہٕنٛدۍ 16مہِ ادھیایہِ ہٕنٛدِ 3مِس شلوکس منٛز دیوی سمپداے انترگت دھرتی ناوٕ سۭتۍ آمُت چھُ وننہٕ، تمہِ کُے واچک چھُ ییٚتٮ۪تھ دھرتی۔ انتہ کرنُک وِکار آسنٕچ چھِ امِچ گننا تہِ کھیترٕ کٮ۪ن وِکارن منٛز یِوان کرنہٕ۔ پتہٕ گوٚو ایتتھ کھیترم سماسین سوِکارم اُداہرتم۔ یِمو وِکارو سہِت کھیترٕ ہسا سنکشِپس منٛز آو وننہٕ۔ امیُک مطلب کیٛاہ چھُ؟ امیُک مطلب چھُ باو کہِ یوٚتام یِم زن وِکارو سہِت کھیترُک سنکشِپس منٛز ورنن آو کرنہٕ، ارتھات 5مِس شلوکس منٛز کھیترُک سوروٗپ سنکشِپس منٛز آو وننہٕ، اور 6مِس منٛز تمہِ کٮ۪ن وِکارن ہُنٛد ورنن سنکشِپس منٛز آو کرنہٕ۔ سُے گوٚو وِکارن سہِت کھیترٕ سنکشیپس منٛز ونُن۔ سنکشیپس منٛز۔ یِم چھِ اَمِچ الگ الگ وٮ۪ژھنَے چھِ یِتھ کٔنۍ کہِ اَکھ چھِ موٗل پرٛکرِتی، یہِ چھَنہٕ وِکار کٲنٛسہِ ہٕنٛزٕے، کٲنٛسہِ ہُنٛد وِکار چھُنہٕ یہِ۔ مگر مہتتوٕ، اہنکار تہٕ پانٛژھ تن ماترایہِ، ارتھات شبد، سپرش، روٗپ، رس تہٕ گنٛد ماترا، یِم چھِ ستھ پرٛکرِتی ہٕنٛز وِکرِتی، وِکار۔ اور ستوے چھِ پنچ مہابھوٗت آسنہٕ کہِ کارن پرٛکرِتی تہِ۔ اور موٗل پرٛکرِتی ہُنٛد کاریہ آسنہٕ سۭتۍ چھِ وِکرِتی تہِ وِکار تہِ یِم۔ پانٛژھ گیان اِندری، پانٛژھ کرم اِندری تہٕ من، یِم چھِ 11 اِندری تہٕ مہابھوٗت، یِم گٔے 16 کیول وِکرِتی وِکارٕے یٲتۍ سٲری۔ یِم چھِنہٕ کٲنٛسہِ ہٕنٛز پرٛکرِتی یا کارن کینٛہہ۔ یِمن منٛز چھِ 11 اِندری، اہنکار چھِ تہٕ پانٛژھ ستھوٗل مہابھوٗت پنچ تن ماترایہِ ہٕنٛدۍ کاری۔ کِنتُ پُرُش نہ چھُ کٲنٛسہِ ہُنٛد کارن تہٕ نہ چھُ کٲنٛسہِ ہُنٛد کاری، یہِ چھُ سروتھا اسنگ۔ یہِ چھُ اتھ پٮ۪ٹھ آمُت ورنن کرنہٕ کہِ اِچھا، دویش، سُکھم، دُکھم، سنگاہ، چیتنا، دھرتی۔ دھرتی گٔے، دھرتی چھِ اکھ دھارن شکتی ہُنٛد ناو اکھ۔ یہِ تہِ چھِ بدلان، یَتھ تہِ چھِ وِکار گژھان۔ کُنہِ ساتہٕ چھُ منُش دھیریہ دھارن کران اور کُنہِ ساتہٕ چھُ دھیریہ ترٛاوان، دَریے چھُنہٕ تٔمِس، ہٮ۪متھٕے چھَس نہٕ روزان، سورُے حوصلہٕ راوان۔ کُنہِ ساتہٕ دَری زیادٕ آسان، کُنہِ ساتہٕ دَری کم آسان۔ یِتھ کٔنۍ چھِ یِم سٲری یِتھ کٔنۍ سمدرٕچہِ لہرٕ سمدرس نِش الگ ماننہِ چھِ بوٗل تہٕ برٛم، یِتھے کٔنۍ چھِ ویشٹی شریٖرس سمشٹ سنسارس نِش الگ مانُن بوٗل تہٕ برٛم۔ بلکہِ کھیترٕکۍ شریٖر چھُ الگ، یَتھ منٛز ٲس صرف کھیترٕچ وٮ۪ژھنَے۔ کھیتر کوتاہ چھُ وِکارو سۭتۍ بٔرِتھ، ارتھات شریٖر کوتاہ چھُ وِکارو سۭتۍ بٔرِتھ۔ ییٚلہِ یہِ کھیترگہِ اوِویک اگیانہٕ سۭتۍ کھیترس سۭتۍ چھُ پنُن سمبند مانان، تمہِ ساتہٕ چھُ کھیترس منٛز اِچھا، دوش آدی وِکار پٲدٕ گژھان۔ ارتھات کھیترگہِ گوٚو آتما۔ ییٚلہِ یہِ اگیانہٕ کِنۍ اتھ سۭتۍ سمبند جوڑان چھُ شریٖرس سۭتۍ، وِکار چھِ پٲدٕ گژھان۔ توے چھِ ونان کھیتر کھیترگیو گیان۔ کھیتر کھیترگہِ کہِ سنیوگہٕ سۭتۍ چھِ پٲدٕ گژھن وٲلۍ وِکار سروتھا مِٹان پتہٕ۔ اتھ یُس یہِ مونمُت سنیوگ چھُ پانہٕ ؤنۍ، یہِ مِٹاونہٕ خٲطرٕ چھُ بھگوان یتھ ادھیاے ہٕنٛدِس گۄڈٕنِکِس شلوکس منٛز شریٖرس پانس نِش پرتھک وٕچھنہٕ خٲطرٕ تہٕ دوٚیمِس شلوکس منٛز پرماتما سُنٛد پنُن نِتہِ سنیوگ ایکتایہِ ہُنٛد انوبھو کرنہٕ خٲطرٕ ونان، یِہوٚے انوبھو گژھنس پٮ۪ٹھ چھُ کھیترس سۭتۍ مٲنِتھ ایکتایہِ ہُنٛد سروتھا ابھاو گژھان تہٕ وِکار چھِنہٕ پٲدٕ گژھان پتہٕ کینٛہہ۔ اور ییٚمہِ ساتہٕ یہِ بودھ گژھان چھُ، تَمہِ پتہٕ چھُ کھیترٕ، یُس زَن شریٖر چھُ، اَمہِ نِش چھُ سروتھا سمبند وِچھید گژھان، اِچھا تہٕ دویش چھِ سدا خٲطرٕ مِٹان۔ سُکھ دُکھ چھُ، ارتھات انوکوٗل پرتِکوٗل چھُ، پرِستھِتین ہُنٛد گیان چھُ آسان، مگر انتہ کرنس منٛز چھُنہٕ اَمیُک وِکار پٲدٕ گژھان کِہیٖنۍ تہِ۔ جیٖون مُکت مہاپُرُش یِم چھِ، تِہُنٛد سنگات، ارتھات شریٖر پِنڈ، شریٖر سۭتۍ کِنچِت ماتر تہِ چھُنہٕ تِمن کانٛہہ سمبند آسان۔ تِہُنٛد جیٖون چھُ پوِتر آسان۔ یوٚتام شریٖر چھُ تِمن آسان، توٚتام چھِ چیتنا پران شکتی تہِ آسان۔ پرشرم آسنہٕ سۭتۍ چھِنہٕ چنچلتا روزان۔ تاتپری چھُ یِہوٚے کہِ شریٖرس سۭتۍ تداتمہِ گژھنہٕ سۭتۍ یُس وِکار گژھان چھُ، سُے وِکار ییٚمہِ ساتہٕ تَمیُک بودھ گژھنَس پٮ۪ٹھ سُہ پتہٕ روزان چھُنہٕ کینٛہہ، مِٹان چھُ۔ سنگات، چیتنا تہٕ دھرتی روٗپ وِکارن ہٕنٛدِس روزنَس پٮ۪ٹھ چھُ تَمیُک سویم اثر چھُنہٕ پٮ۪وان تَمیُک یہِ کِہیٖنۍ تَمیُک اَتھ پٮ۪ٹھ۔ یہِ کوٚر بھگوانن کھیترٕ، یعنی شریٖر، یژھنَے کہِ اَتھ منٛز کۭتیٛاہ وِکار چھِ۔ یہِ اوس پٲنٛژِم تہٕ شیٚیِم شلوک۔ یِمن دۄنوٕنی شلوکن منٛز اوس یِہوٚے کہِ یُس ہسا کھیترٕ کھیترٕ پانٛژھ مہابھوٗت، اہنکار، موٗل پرکرتی، من، پانٛژھ کرمندری، تِہنٛدۍ وِشے، سُکھ دُکھ، ستھوٗل دیہُک پِنٛڈ، چیتنا دھرتی، یِمن وِکارن سہِت یہِ ہسا آو سنکشیپس منٛز ورنن کرنہٕ امیُک۔ اتھ دِمو وِرام، پتہٕ وٕچھو سٔتمِس شلوکس منٛز کیٛاہ چھُ بھگوان ونان بیٚیہِ۔ کرشنم وندے جگت گُروم۔